گوٚو مُسلمانو، اَسہِ چھِ تاکیٖد یِوان کرنہٕ، رۄبَس سۭتۍ کٔرۍزیو نہٕ کٕہٕنۍ تہِ چیٖز شریٖک۔ نماز کٔرۍزیو ادا، زکوٰۃ کٔرۍزیو ادا اور پننِس رِشتَس ٲسۍزیو واتان۔ مُسلمانو، وۄنۍ کیٛاہ توٚر اَسہِ اَمہِ حدیث مُبارکہٕ تَل فِکرِ؟ اگر أسۍ خلاصے کلام وَنو ییٚتٮ۪ن، سُہ چھُ یِہوٚے کہِ اَتھ نٮ۪مازِ تہِ چھَنہٕ تیٚلہِ کٕہٕنۍ شوٗب، اَتھ زکوٰۃ دِنَس تہِ نہٕ حظ کٕہٕنۍ شوٗب۔ کیٛازِ؟ یوٚتام نہٕ عقیٖدے توحیٖد آسہِ گۄڈٕنٮ۪تھ درست۔ یی توٚر نا فِکرِ؟ تُہۍ پٔرِو اَمیُک شرح، تۄہہِ تَرِ یی فِکرِ برابر۔ گوٚو، تمام اعمالن ہٕنٛز بُنیاد کیٛاہ چھِ؟ عقیٖدے توحیٖد۔ مگر رۄب کٔرِن رحم، ییٚتہِ چھِ توحیٖدُک ناو ؤنۍتھٕے واریاہن ڈرٛٮ۪کس درٛنٛکھ کھسان۔ یہِ چھُ المیہ، یہِ چھُ مُسلمان۔ اور پتہٕ چھِ تَمہِ آیہِ شِرکوت کران رۄبس، اللہ رب العزت بچٲیِن۔ پتہٕ چھِنہٕ فرقٕے گژھان واضح، اما یہِ چھا غٲر مُسلِم کِنہٕ یہِ چھُنہٕ مُسلمان؟ پتہٕ چھُنہٕ فِکرے تران۔ گوٚو، بُنیاد چھے تمام اعمالن ہٕنٛز، پننِس عقیٖدس کٔرۍزِ اصلاح، عقیٖدے توحیٖد ہیٚچھزِ۔ یُتھُے توحیٖد بوزنس پٮ۪ٹھ آسہِ، رۄب سُنٛد کُنٮ۪ر بوزنس پٮ۪ٹھ آسہِ درٛنٛکھ کھسان ڈٮ۪کس، نہ، رۄب کٔرِن رحم، تیٚلہِ چھُ بدقسمت انسان۔ گوٚو مُسلمانو، تمام اعمالن ہٕنٛز بُنیاد چھِ عقیٖدے توحیٖد۔ نٮ۪مازِ ہاو چھے تیٚلے شوٗب، زکوٰۃ دِنس چھے تیٚلے شوٗب، مُسلمانن سۭتۍ ہمدردی تہٕ رٕژر اپناونس، خرچاونس چھے تیٚلے شوٗب، مسجد بناونس تہِ چھے تیٚلے شوٗب، ییٚلہِ زن گۄڈٕنیتھ آسہِ کُنِس رۄبہٕ سٕنٛزٕے یوت عبادت کرن وول، تس آسٮ۪کھ نہٕ کانٛہہ چیٖز شریٖک ٹھہراون وول، تیٚلہِ چھے یتھ پٔزۍ پٲٹھۍ شوٗب۔ اور مُسلمانو، اگر اکھ انسان چھُ یژھان ٲخرت کہِ دگ تُلن والہِ عذاب نِش محفوٗظ گژھُن، بچُن، سُہ گژھِ آسُن نٮ۪ماز ادا کرنس سۭتۍ بالکل زکوٰۃ ادا کرن وول آسُن۔ نتہٕ چھِ عبادتس اندر چھِ تمام یِوان۔ عبادت گٔے نٮ۪ماز تہِ، عبادت گوٚو زکوٰۃ تہِ۔ یِم چھِ دۄنوَے عبادت، بجہِ عبادت۔ لیکن رۄبن کٔر عبادت پتہٕ بیان صلات تہٕ زکوٰۃ۔ کیٛازِ؟ گوٚو، اَسہِ چھِ فِکرِ تران۔ اصل میں کوٚر مُسلمانو تٔمی اِنسانن دیٖن قٲیِم، دیٖن۔ تٔمۍ اِنسان، أسۍ چھِنہ دَپان دیٖن کرو قٲیِم، دیٖن کرو قٲیِم۔ وٕچھِو کٔمۍ کوٚر دیٖن قٲیِم۔ رۄب چھُ اورَے نُسخہٕ دِوان، اَسہِ چھِنہٕ پننہِ عقلہِ ہِنٛدۍ گُرۍ چلاوٕنۍ کینٛہہ۔ رۄب فرمان، تٔمی اِنسانن کوٚروٕ دیٖن قٲیِم، ییٚمۍ زن عبادت کٔر، ییٚمۍ زن نٮ۪ماز پٔر، ییٚمۍ زن اخلاص اوس نٮ۪مازِ اندر زکوٰۃ دیُتمُت۔ رۄب فرمان، تٔمی کوٚر دیٖن قٲیِم، ییٚمۍ زن نٮ۪ماز کٔروٕ قٲیِم اور ییٚمۍ زن زکوٰۃ دیُتُن۔ یِہوٚے چھُ اصل دیٖن۔ گوٚو، اسماعیل علیہ الصلوۃ والسلام سُنٛد تذکرٕ چھُ یِوان قرآنِ حکیٖمس اندر کرنہٕ۔ اور امہِ پتہٕ رۄب فرماوان، "وَكَانَ يَأْمُرُ أَهْلَهُ بِالصَّلَاةِ وَالزَّكَاةِ۔" اللہ اکبر۔ کہِ یہِ اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام اوس سُہ پننِس اہل و عیالس دِوان حُکم۔ کمیُک؟ نٮ۪مازِ ہُنٛد۔ ہے، نٮ۪ماز کٔرِو ادا، نٮ۪ماز تھٲیِو قٲیِم، مگر اتھ سۭتۍ سۭتۍ زکوٰۃ تہِ کٔرِو ادا، زکوٰۃ تھٲیِو قٲیِم۔ تِکیٛازِ مُسلمانو، أسۍ چھِ زانان کہِ زکوٰۃ چھُ بُنیٲدی پانٛژن ارکانن اندر اکھ رُکُن اسلامس اندر۔ گوٚو، اکھ مُسلمان گژھِ نہٕ زکوٰۃس زٕہٕنۍ تہِ بیدوٗن زانُن۔ یِتھ پٲٹھۍ أکِس اِنسانَس چھِ، مُسلمانَس چھِ نٮ۪ماز پانٛژھ وقت فرض، أمِس چھِ یِم کُنہِ تہِ حالتس اندر ادا کرنہِ، قٲیِم تھاونہِ۔ یِتھے پٲٹھۍ چھِ أکِس مُسلمانَس پٮ۪ٹھ فرض زکوٰۃ۔ یہِ ہیٚکہِ نہٕ اَمہِ نِش، رۄب کٔرِن رحم، أچھ ٹُوِتھ کینٛہہ، راہِ فرار ہیٚکہِ نہٕ یہِ اَمہِ نِش اختیار کٔرِتھ کینٛہہ۔ گوٚو، زکوٰۃ چھُ واریاہ زیادٕ اہم۔ اور رۄب کیٛاہ کران بیان؟ "وَكَانَ عِندَ رَبِّهِ مَرْضِيًّا۔" یہِ اسماعیل علیہ الصلوۃ والسلام اوس یہِ پننِس رۄبس نِش سٮ۪ٹھاہ زیادٕ محبوب، سٮ۪ٹھاہ زیادٕ پسندیدٕ بندٕ، پیغمبر اوس اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام رۄبِ ذوالجلالس نِش۔ اللہ اکبر۔ گوٚو مُسلمانو، کم بہتریٖن کوالٹیز چھِ بیان کران رۄبِ ذوالجلال پننٮ۪ن پیغمبرن ہٕنٛز، اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛز۔ تمام تعریف، حمد و ثنا، شکر، بزرگی تہٕ برتری اللہ وحدہ لا شریکس حق تہٕ سزاوار، یُس خالق کائنات، مالک ارض و سماوات چھُ، یُس تمام مخلوقاتن ہُنٛد کُن تہٕ یکتا معبودِ برحق، معبودِ حقیقی چھُ، یُس تمام عباداتن ہُنٛد کُن تہٕ یکتا اہل تہٕ مستحق چھُ۔ لاتعداد درود و سلام، درود و برکات، درود و عظمت تمام انبیاء کرام صلوات اللہ علیہم اجمعینن۔ اللہ رب العزت واتنٲیِن بالخصوص ییٚمہِ اُمت کِس غمخوار پیغمبر برحق، سید الاولین والآخرین، امام الانبیاء، امامنا فی الدنیا و امامنا فی الآخرہ، حبیب کبریا، احمد مجتبیٰ، رحمت للعالمین، نبی کائنات، معلم عالم، سید البشر، برذات مقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ رب العزت سٕنٛز مغفرت، رحمت تہٕ سلامتی ٲسِن تمام تِہنٛدٮ۪ن اہلِ بیتن پٮ۪ٹھ، رضوان اللہ علیہم اجمعین۔ تمام تِہنٛدٮ۪ن صحابہ کرام رضوان اللہ علیہم اجمعینن پٮ۪ٹھ۔ اللہ رب العزت کٔرِن تمام مسلمانن پننِس مغفرتس اندر جاے، پننِس رحمتس اندر جاے، پننِس سلامتی اندر جاے۔ آمین یا رب العالمین۔ انشاء اللہ الرحمن، اللہ رب العزت سٕنٛدِ فضلہٕ تہٕ کرمہٕ سۭتۍ از کرو أسۍ لب کُشٲیی زکاتس پٮ۪ٹھ، یعنی زکات کوتاہ اہم چھُ، زکاتٕچ اہمیت کیٛاہ چھِ، زکاتُک فٲیدٕ کیٛاہ چھُ، اور اللہ رب العزت بچٲیِن یِم انسان نہٕ زکات آسن ادا کران کینٛہہ، تِمن کیٛاہ عذاب آسہِ۔ اللہ رب العزت چھُ بیان کران قرآن حکیمس اندر، سورۃ التوبہس اندر، رب فرمان، والذین یکنزون الذهب والفضة ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم۔ کہ تِم لوٗکھ یِم زن جمع چھِ تھاوان کٔرِتھ سۄن تہٕ چٲنۍ اور خرچاوان چھِنہٕ اللہ رب العزت سٕنٛدٮ۪ن وتن اندر، رب سٕنٛزِ وتہِ اندر چھِنہٕ خرچاوان کینٛہہ، بس تِم بوزنٲیہُکھ تُہۍ دگ تُلن والہِ عذابٕچ خبر یا رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، چونکہ سٲری چھِ زانان تمام انسانیتس پٮ۪ٹھ عمومی طور تہٕ بالخصوص مسلمانن پٮ۪ٹھ چھِ حقوق عمومی طور دۄیہِ قٕسمٕکۍ۔ اکھ گٔے اللہ رب العزت سٕنٛدۍ حق چھِ اسہِ پٮ۪ٹھ، مسلمانن پٮ۪ٹھ، اور بیٚیہِ گٔے اسہِ چھِ پانہٕ ؤنۍ تہِ أکِس اکھ سٕنٛدۍ حق، یعنی رب سٕنٛدٮ۪ن بندن ہٕنٛدۍ حق چھِ أکِس مسلمانس، أکِس انسانس۔ چونکہ یہِ زکوٰۃ چھُ، یہِ چھُ اکھ اہم حق مالُک، ییٚمِس انسانس اللہ رب العزتن آسہِ مال دیُتمُت واریاہ، یُس زن واتان آسہِ مقدارس، پتہٕ آسہِ اتھ ؤری گُزران، أمِس صاحبِ ثروتس چھُ ضروٗر امیُک حق ادا کرُن۔ یہِ مال چھُ غریٖب غُرباتن اندر خرچاوُن، یِم امیُک مستحق چھِ یا یِم زن مصارف چھِ بیان کٔرمٕتۍ قرآن و حدیثن۔ بہرحال، امہِ سۭتۍ چھِ سوسایٹی، سون سماج مضبوٗط بنان اور سانہِ سماجٕچ غریٖبی، کمزوری تہٕ لاچٲری چھِ دوٗر سپدان۔ پرٛٮ۪تھ کانٛہہ انسان چھُ ہٮ۪کان اصل پٲٹھۍ زندگی بسر کٔرِتھ۔ گوٚو، زکاتُک چھُ یہِ اہم فٲیدٕ زِ یہِ چھُ سماجس بناوان انڈیپینڈنٹ، یہِ چھُنہٕ سماجس محتاج تھاوان کینٛہہ۔ گوٚو، اکھ مسلمان گژھِ زکات ادا کرُن۔ مسلمانو، زکاتٕچ اہمیت تہٕ فضیلت کیٛاہ چھِ؟ یُس زن یہِ عربی لفظ زکات چھُ، یہِ چھُ پٲکیٖزگی خٲطرٕ استعمال گژھان، پاک و صاف خٲطرٕ استعمال گژھان، بڑوتری خٲطرٕ استعمال گژھان، یعنی اضافہٕ خٲطرٕ چھُ یہِ استعمال گژھان، بیٚیہِ چھُ یہِ برکت کٮ۪ن معنہن اندر استعمال گژھان۔ گوٚو، اگر اکھ انسان، اکھ مسلمان اتھ لفظس پٮ۪ٹھٕے غور و فکر کرِ، سُہ ترٛایہِ نہٕ زٕہٕے تہِ یہِ زکوٰۃ، سُہ زانہِ نہٕ زٕہٕنۍ تہِ بدون یہِ زکوٰۃ دیُن۔ شریعتس اندر چھُ زکوٰۃ اکھ مخصوٗص مالُک مخصوٗص حصہٕ، یُس زن مخصوٗص لوٗکن چھُ یِوان دِنہٕ۔ زکوٰۃس چھِ زکوٰۃ اَوٕ موٗجوٗب تہِ ونان، تِکیازِ یہِ چھُ دِنہٕ وٲلِس، زکوٰۃ ادا کرن وٲلۍ سُنٛد تزکیہ نفس کران۔ امہِ سۭتۍ چھُ أکِس انسان سُنٛد نفس صاف و پاک سپدان اور أمۍ سُنٛد مال چھُ بابرکت بنان، أمۍ سُنٛد مال چھُ پاک گژھان۔ شرعی زکوٰۃ خٲطرٕ چھِ شریعتس اندر بیٛاکھ اصطلاح صدقہٕ، یا یِتھے پٲٹھۍ چھُ انفاق تہِ آمُت۔ کُنہِ ساتہٕ چھُ قرآن حکیمس اندر صدقے استعمال گژھان، لیکن مراد تہٕ مفہوم تہٕ معنی چھُ آسان زکوٰۃ۔ مسلمانو، زکوٰۃٕچ اہمیت چھِ یہِ کہِ پرٛانٮ۪ن اُممن اندر، پرٛانٮ۪ن اُمتن اندر تہِ اوس زکوٰۃُک بڑٕ اصل پٲٹھۍ اہتمام یِوان کرنہٕ۔ پرٛانٮ۪ن اُمتن اندر تہِ چھُ زکوٰۃُک تذکرٕ اسہِ میلان۔ ییٚلہِ أسۍ قرآن حکیم چھِ پران، اللہ رب العزت چھُ سورۃ المریمس اندر بیان کران، رب فرماوان، "واذکر فی الکتاب اسماعیل"، یا رسول اللہ صلی اللہ علیہ وسلم، بیٚیہِ کٔرِو تُہۍ تذکر، تذکرے خیر، اسماعیل علیہ الصلوۃ والسلام سُنٛد۔ یعنی اللہ تعالیٰ چھُ فرمان کہِ یتھ کتابہِ اندر چھُ اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد تذکر۔ "انہ کان صادق الوعد"، کہِ بے شک ہسا اوس اسماعیل علیہ الصلوۃ والسلام وعدس اندر پٔزیور، سچا، صادق، اور "وکان رسولا نبیا"، بیٚیہِ اوس سُہ رسول تہٕ نبی اللہ رب العزت سُنٛد۔ گوٚو اسماعیل علیہ الصلوۃ والسلام سُنٛد تذکرٕ چھُ یِوان قرآن حکیمس اندر کرنہٕ۔ اور امہِ پتہٕ رب فرماوان، "وکان یأمر اہلہ بالصلاۃ والزکاۃ"۔ اللہ اکبر۔ کہِ یہِ اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام اوس سُہ پننِس اہل و عیالس دِوان حکم۔ کمیُک؟ نمازِ ہُنٛد۔ ہے، نماز کٔرِو ادا، نماز تھٲیِو قائم، مگر اتھ سۭتۍ سۭتۍ زکوٰۃ تہِ کٔرِو ادا، زکوٰۃ تھٲیِو قائم۔ تِکیازِ مسلمانو، أسۍ چھِ زانان کہِ زکوٰۃ چھُ بُنیٲدی پانٛژن ارکانن اندر اکھ رُکُن اسلامس اندر۔ گوٚو، اکھ مسلمان گژھِ نہٕ زکوٰۃس زٕہٕنۍ تہِ بدون زانُن۔ یِتھ پٲٹھۍ أکِس انسانس چھِ، مسلمانس چھِ نماز پانٛژھ وقت فرض، أمِس چھِ یِم کُنہِ تہِ حالتس اندر ادا کرنہِ، قٲیِم تھاونہِ۔ یِتھے پٲٹھۍ چھِ أکِس مسلمانس پٮ۪ٹھ فرض زکوٰۃ۔ یہِ ہیٚکہِ نہٕ اَمہِ نِش رۄب کٔرِتھ رحم أچھٹُتھ کینٛہہ، راہِ فرار ہیٚکہِ نہٕ یہِ اَمہِ نِش اختیار کٔرِتھ کینٛہہ۔ گوٚو، زکوٰۃ چھُ واریاہ زیادٕ اہم۔ اور رۄب کیٛاہ کران بیان؟ "وَكَانَ عِندَ رَبِّهِ مَرْضِيًّا"۔ یہِ اسماعیل علیہ الصلوۃ والسلام اوس یہِ پننِس رۄبس نِش سٮ۪ٹھاہ زیادٕ محبوب، سٮ۪ٹھاہ زیادٕ پسندیدٕ بندٕ، پیغمبر اوس اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام رب ذوالجلالس نِش۔ اللہ اکبر۔ گوٚو مسلمانو، کم بہترین کوالٹیز چھِ بیان کران رب ذوالجلال پننٮ۪ن پیغمبرن ہٕنٛز، اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛز۔ گوٚو، یہِ چھُ یِوان وننہٕ سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلم ہس کہِ بیٚیہِ کٔرِو یہِ یتھ کِتابہِ اندر اسماعیل علیہ الصلوۃ والسلام سُنٛد تہِ بیان، تِمن ہٕنٛدۍ خصوٗصیات کیٛاہ ٲس۔ مسلمانو، اسلامس اندر یِتھ پٲٹھۍ زن نماز چھِ، یِتھے پٲٹھۍ چھِ زکوٰۃ تہِ۔ یِتھ پٲٹھۍ نماز چھِ اکھ اجتماعی نظام قٲیِم کران، یِتھے پٲٹھۍ چھُ اسلامس اندر زکوٰۃ تہِ اجتماعی نظام قٲیِم کران۔ اللہ رب العزت چھُ بیان کران سورۃ البقرہ کہِ حوالہٕ۔ رب فرماوان، "وَأَقِیمُوا الصَّلَاةَ وَآتُوا الزَّکَاةَ وَارْکَعُوا مَعَ الرَّاکِعِینَ"۔ کہِ بیٚیہِ کٔرِو تُہۍ نماز قٲیِم۔ نماز چھَنہٕ اَکہِ دۄہ تہٕ دۄن دۄہَن پَرٕنۍ، اَکھ وقت تہٕ زٕ وقت پَرٕنۍ، بلکہِ قٲیِم و دائم تھٲیِو تُہۍ نماز یوٚت تام اِنسان زِندٕ چھُ۔ بیٚیہِ فرماوان رب، بیٚیہِ کٔرِو تُہۍ زکوٰۃ ادا۔ مال گوٚو تیار، مال ووت نصابس، اتھ پٮ۪ٹھ گُزریو ؤری، امیُک زکوٰۃ، امیُک یہِ حق چھُ ادا کرُن۔ اور امہِ پتہٕ فرمان رۄب، "وارکعوا مع الراکعین"، بیٚیہِ کٔرِو پنُن پان شٲمِل کمن اندر؟ رکوع کرن والٮ۪ن اندر۔ اللہ اکبر۔ گوٚو مسلمانو، رۄب چھُ فرمان، تُہۍ کٔرِو نماز قٲیِم، تُہۍ دِیِو زکوٰۃ، بیٚیہِ دَپان رۄب الگ پٲٹھۍ، "وارکعوا مع الراکعین"۔ اصل نمازِ اندر آیاو نا یہِ رکوع؟ نمازِ اندر آیاو رکوع۔ مگر یہِ چھُ رۄبِ ذوالجلال اَسہِ ہیٚچھناوان اور مفسرین کرام تہِ اَسہِ ہیٚچھناوان کہِ اصل مےٚ چھُ مفہوم مراد کہِ باجماعت نماز ٲسِو ادا کران، باجماعت نماز پرن والٮ۪ن اندر ٲسِو پنُن پان شامل حال تھاوان، یعنی باجماعت نمازِ ہُنٛد ٲسِو اہتمام کران۔ گوٚو مسلمانو، زکوٰتٕکۍ فٲیدٕ چھِ واریاہ زیادٕ۔ زکوٰۃ چھُ ذخیرے آخرت أکِس مسلمانس، أکِس انسانس۔ رۄب چھُ بیان کران، رۄب فرمان، "وَأَقِیمُوا الصَّلَاةَ وَآتُوا الزَّكَاةَ وَمَا تُقَدِّمُوا لِأَنفُسِكُم مِّنْ خَيْرٍ تَجِدُوهُ عِندَ اللَّهِ۔" اللہ رب العزت کران بیان، تُہۍ تھٲیِو نماز قٲیِم اور بیٚیہِ کٔرِو زکوٰۃ ادا، زکوٰۃ روٗزِو ادا کران۔ رۄب فرمان، یہِ کینٛژھا بلٲیی تُہنٛدِ خٲطرٕ چھِ، سُہ چھُ یِہوٚے یُس تۄہہِ برونٛٹھ کُن آسِوٕ سوٗزمُت۔ یہِ تۄہہِ پانہٕ آسِوٕ نیک عمل کٔرمٕژ، یعنی نماز ادا کٔرمٕژ، زکوٰۃ ادا کوٚرمُت، یِہوٚے ییٖوٕ تۄہہِ بکار در دربارِ حضرت اللہ جل وعلا، یعنی ٲخرتس اندر ییٖوٕ تۄہہِ یِہوٚے بکار، رستگار کَرِوٕ تۄہہِ رۄبِ ذوالجلال۔ اور رۄب فرماوان، سورُے کینٛہہ یہِ زن اللہ رب العزتس نِش تۄہہِ چھُو، یعنی یِم تۄہہِ نیک اعمال سوزوٕ برونٛٹھ کُن، تُہۍ لٔبِو یِم ضروٗر رۄبِ ذوالجلال سٕنٛدِ دربار۔ رۄب فرمان، "إِنَّ اللَّهَ بِمَا تَعْمَلُونَ بَصِيرٌ"، کہِ بے شک اللہ رب العزت چھُ زانان یہِ کینٛژھا تُہۍ کران چھِو۔ رۄبِ کائنات چھُ بصیر۔ رۄبس چھُ خوٗب معلوٗم تُہۍ کٕم اعمال چھِو کران۔ تُہۍ چھِوا نماز ادا کران؟ تُہۍ چھِوا پننِس مالس زکوٰۃ ادا کران؟ رۄبِ ذوالجلال چھُ سورُے زانان۔ مسلمانو، یُس زن زکوٰۃ ادا کرِ، یُس زن زکوٰۃ دِیہِ، اللہ رب العزت کرِ تٔمِس خوفہٕ نِش تہٕ غم نِش آزاد۔ مسلمانو، اللہ رب العزت چھُ سورۃ البقرہس اندر بیان کران، رۄب فرمان، "إِنَّ الَّذِينَ آمَنُوا وَعَمِلُوا الصَّالِحَاتِ وَأَقَامُوا الصَّلَاةَ وَآتُوا الزَّكَاةَ"، کہِ بے شک تِم لوٗکھ یِم زن ایمان چھِ انن وٲلۍ، یِم زن ایمان چھِ انان، ایماندار، مومن، بیٚیہِ چھِ کران اعمالِ صالحات، نیک عملہٕ، رٕژٕ عملہٕ، بیٚیہِ اتھ سۭتۍ سۭتۍ وَأَقَامُوا الصَّلَاةَ۔ مسلمانو، نیک عملن اندر چھِ پانے بذاتِ خود نماز تہِ مراد، مگر رۄبن کوٚر نمازِ ہُنٛد تذکر الگ، زکاتُک تذکر الگ۔ کیازِ؟ یہِ چھُ اَسہِ امپارٹنس، یہِ چھُ اَسہِ اہمیت ہاوان رۄبِ کائنات کۭژاہ چھِ نمازِ تہٕ زکاتس۔ اور رۄب فرمان، بیٚیہِ کٔرِو نماز قٲیِم، زکات کٔرِو ادا۔ کیازِ کرو نماز قٲیِم، کیازِ کرو زکات ادا؟ رۄبِ ذوالجلال جواب دِوان، "لَهُمْ أَجْرُهُمْ عِندَ رَبِّهِمْ وَلَا خَوْفٌ عَلَيْهِمْ وَلَا هُمْ يَحْزَنُونَ۔" اللہ اکبر۔ رۄب فرمان، یِمنٕے یِم زن نماز آسن ادا کرن وٲلۍ، یِم زن زکات آسن ادا کرن وٲلۍ، اہندے خٲطرٕ چھُ اجرِ عظیم در دربارِ حضرتِ اللہ جل وعلا۔ رۄبِ کائنات دِیہِ یِمن سٮ۪ٹھاہ زیادٕ اجر۔ مسلمانو، یہِ چھُنہٕ انسان سُنٛد اجر دیُن کینٛہہ۔ انسانس کیٛاہ حیثیت چھِ؟ انسان چھُ کمزور۔ اگر خبر کوتاہ مال و دولت آسہِ انسانس، یہِ کیٛاہ اجر ہیٚکہِ انسانس دِتھ؟ لیکن یہِ چھُ اجر دِوان وول رۄبِ ذوالجلال۔ سُہ کوتاہ عظیم اجر آسہِ، سُہ آسہِ نہ ختم گژھن وول اجر اور سُہ آسہِ اعلیٰ اجر رۄبِ کائنات سٕنٛدِ دربار۔ رۄب فرماوان، "وَلَا خَوْفٌ عَلَيْهِمْ وَلَا هُمْ يَحْزَنُونَ۔" اور اہندِ خٲطرٕ نہ آسہِ کانٛہہ ڈر، نہ آسہِ کانٛہہ خوف، اور نہ آسن یِم غمگیٖن در دربارِ حضرتِ اللہ جل وعلا۔ قیامتس اندر گژھِ نہٕ یُتھ انسان، نماز ادا کرن وول، زکات ادا کرن وول، زٕہٕے تہِ غمگیٖن۔ مسلمانو، سُہ دۄہ چھُ اَسہِ سارنٕے پتہ، سُہ کوٗتاہ خطرناک دۄہ چھُ۔ تَمہِ دۄہ فرماوان رۄبِ کائنات، أمِس کَرٕ بہٕ اجرِ عظیٖم عطا۔ اور اَمہِ پتہٕ نہ آسہِ أمۍ سٕنٛدِ خٲطرٕ کانٛہہ ڈر، نہ آسہِ خوف، نہ آسہِ أمِس کانٛہہ غم۔ گوٚو مسلمانو، رۄبِ کائنات سُنٛد فرمان چھُ، مسلمانس پزِ نماز قٲیِم کرٕنۍ، مسلمانس پزِ زکوٰۃ ادا کرُن۔ مسلمانو، زکوٰۃ ادا کرُن پننِس مالس، یہِ چھِ علامت، یہِ چھِ نشٲنی اور یہِ چھِ ضمانت کہِ أکِس انسانس، أکِس مسلمانس چھُ ایمان، پۄختہٕ ایمان رۄبِ کائناتس پٮ۪ٹھ، اور أکِس مسلمانس چھُ پۄختہٕ تہٕ مضبوٗط ایمان ٲخرت کِس اتھ دۄہس پٮ۪ٹھ، ییٚمہِ خٲطرٕ کوشان چھِ دُنیاہس اندر مومنیٖن، مسلمان۔ زادِ راہ تھاوان تیار یتھ کمزور زندگی اندر۔ رۄب کران بیان، یہِ چھُ ایمانٕچ تہِ علامت۔ کُس؟ یُس زن زکوٰۃ آسہِ ادا کران۔ اللہ رب العزت فرمان، "لكن الراسخون في العلم منهم والمؤمنون يؤمنون بما أنزل إليك وما أنزل من قبلك۔" رۄبِ ذوالجلال کران بیان، لیکن یِم زن کٲمل تہٕ مضبوٗط علم چھِ تھاوان، راسخون فی العلم، یِمن چھُ مضبوٗط علم رۄبِ کائناتن عطا کوٚرمُت، اور یِم چھِ ایمان وٲلۍ۔ ژھوٚرُے علم نہٕ کینٛہہ، بلکہِ ایمان چھُکھ رۄبِ ذوالجلالس پٮ۪ٹھ، ایمان چھُکھ ٲخرت کِس دۄہس پٮ۪ٹھ کہِ مےٚ حظ چھُ ٲخرتس اندر کھڑا گژھُن رۄبِ ذوالجلالس برونٛٹھ کنہِ۔ مےٚ حظ چھُ تمام اعمالن جواب دیُن، حساب و کتاب دیُن در دربارِ حضرتِ اللہ جل وعلا۔ یِمنٕے متعلق کران رۄبِ ذوالجلال بیان کہِ یِمن زن ایمان چھُ اور یِم زن ایمان چھِ انان کتھ پٮ۪ٹھ؟ یہِ کینٛژھا نٲزِل کوٚر رۄبِ کائناتن رسول اللہ صلی اللہ علیہ وسلم ہس پٮ۪ٹھ، قرآن حکیمس پٮ۪ٹھ، اور یہِ کینٛژھا یِمن برونٛٹھ نٲزِل کوٚر رۄبِ ذوالجلالن۔ رۄب فرمان امہِ پتہٕ، "والمقیمین الصلاۃ والمؤتون الزکاۃ"، بیٚیہِ آسن یِم قائم و دائم تھٲیِتھ نماز، بیٚیہِ آسن یِم پننِس مالس زکوٰۃ ادا کران۔ یہِ نہٕ کینٛہہ اَکہِ ؤری دِن، بیٚیہِ ؤری دِنٕے نہٕ۔ نہ، نہ، نہ۔ یہِ نہٕ کینٛہہ جمعہ دۄہ یوت پرو نماز تہٕ باقٕے شیٚن ستن دۄہن کرو چھُٹی۔ نہ، نہ، نہ۔ یِم آسن قائم و دائم تھٲیِتھ نماز۔ یِم آسن ہر ہمیشہٕ پننِس مالس پرٛٮ۪تھ حالس اندر زکوٰۃ دِوان وٲلۍ، ییٚلہِ زن یہِ نصابس آسہِ واتُن، ییٚلہِ زن اتھ پٮ۪ٹھ ؤری آسہِ گُزران۔ یِمن آسہِ بھرپوٗر یہِ خیال۔ رۄب کیٛاہ چھُکھ بیان کران؟ "والمؤمنون بالله واليوم الآخر"۔ یِمن آسہِ ایمان اللہ رب العزتس پٮ۪ٹھ، ٲخرت کِس دۄہس پٮ۪ٹھ۔ رۄب چھُکھ فرمان، "أولئك سنؤتيهم أجرا عظيما"۔ اگر تۄہہِ وٕچھِنۍ آسہِ وۄنۍ کۄمن چھُ رۄب سٕنٛدِ دربار اجرِ عظیٖم حٲصِل گژھن وول، تِم چھِ یِمے لوٗکھ یِم زن بیان کٔرۍ قرآنِ حکیٖمن، یعنی نماز ادا کرن وٲلۍ اور زکوٰۃ دِنہٕ وٲلۍ، رۄبس پٮ۪ٹھ ایمان تھاون وٲلۍ، آخرت کِس دۄہس پٮ۪ٹھ ایمان تھاون وٲلۍ۔ یِمنٕے چھُ سٮ۪ٹھاہ زیادٕ سُرخ رویی عطا کرن وول، کامیٲبی عطا کرن وول حضرتِ اللہ جل وعلا۔ یِمن چھُ عزتُک دستار گنٛڈن وول رۄبِ کائنات۔ گوٚو مسلمانو، یِمنٕے ہٕنٛدِ خٲطرٕ چھُ اجرِ عظیٖم، واریاہ زیادٕ اجر۔ یہِ چھُ رۄبِ ذوالجلال سُنٛد اجر۔ سُہ کوتاہ آسہِ، سُہ ہیٚکہِ نہٕ اکھ انسان اِمیجِن کٔرِتھ کینٛہہ۔ مسلمانو، أسۍ سٲری چھِ زانان، اگر أسۍ خبر تہِ کۭژاہ کوٗشِش کرو دُنیاہَس اندر بچنٕچ گۄناہن نِش، ہیٚکہِ نہٕ اکھ انسان، اکھ مسلمان پوٗرٕ پٲٹھۍ بٔچِتھ۔ گۄناہ چھِ اَسہِ سرزد سپدان، کُنہِ ساتہٕ زٲنِتھ مٲنِتھ، کُنہِ ساتہٕ نادٲنی اندر۔ رۄبِ کائنات چھُ وۄنۍ بیان کران، گۄناہن چھُنہ مغفرت ضرورت۔ ؤلِو بہٕ وَنہو نُسخہٕ۔ رۄب فرمان کہِ یِمن گۄناہن چھِ مغفرت ضرورت، تِمن پزِ زکوٰۃ ادا کرُن۔ اور یِم زن زکوٰۃ دِوان وٲلۍ چھِ آسان، تِمن چھِ رۄبِ کائنات سٕنٛز معیت تہِ سۭتۍ آسان، تائید و نصرت سۭتۍ آسان۔ اللہ اکبر۔ رۄب فرماوان، اور اللہ رب العزتن ہسا ٲسۍ بنی اسرائیلس عہد و پیمان ہیوٚتمُت۔ اور یِمنٕے اندر ٲسِن 12 سردار مقرر کٔرمٕتۍ۔ وۄنۍ فرمان رۄبِ کائنات، "وقال الله إني معكم لئن أقمتم الصلاة وآتيتم الزكاة"۔ اور اللہ تعالیٰ چھُ فرمان، یقیناً بہٕ ہسا چھُس تۄہہِ سۭتۍ، اگر تُہۍ نماز کٔرِو ادا، نماز کٔرِو قائم اور بیٚیہِ کٔرِو زکوٰۃ ادا۔ مگر مسلمانو، ییٚتٮ۪ن تھٲیزیو خیال، رۄب چھُ فرمان، بہٕ چھُس تۄہہِ سۭتۍ۔ یہِ نہٕ کانٛہہ دَپہِ، نعوذ باللہ، ذٲتی طور چھُ رۄب سۭتۍ، نہ، سُہ چھُ غلط عقیٖدٕ۔ رۄب چھُ سۭتۍ علمہِ کہِ لحاظ، تائید نصرت کہِ لحاظ، حفاظت کرنہٕ کہِ لحاظ، معاون مددگار بننہٕ کہِ لحاظ۔ رۄب چھُ تِم ذرایع پتہٕ انسانس مہیا کران، نہ کہِ بذاتِ خود۔ اللہ رب العزت بچٲیِن، یہِ چھُ کفریہ عقیٖدٕ تہِ۔ گوٚو رۄب فرمان، بہٕ چھُس أمِس انسانس سۭتۍ، کٔمِس؟ یُس زن نماز آسہِ قائم تھاوان اور یُس زن زکوٰۃ آسہِ ادا کران۔ اور امہِ پتہٕ کیٛاہ رۄب کران بیان؟ وَآمَنْتُمْ بِرُسُلِي وَعَزَّرْتُمُوهُمْ۔ رۄب فرمان کہِ یُس زن بیٚیہِ میانٮ۪ن تمام انبیاہن، تمام رسوٗلن پٮ۪ٹھ آسہِ انان ایمان، تِمن آسہِ سادن۔ یہِ چھُ یِوان بنی اسرائیلس خطاب کرنہٕ، وٕنکٮ۪ن چھِ اسہِ تہِ رۄبِ کائنات ونان۔ بہرحال، تُہۍ ہیٚکِو امِچ ڈِٹیل پٔرِتھ۔ اور رۄب کیٛاہ کران بیان؟ کہِ بیٚیہِ دِن بہتریٖن قرضہٕ رۄبِ ذوالجلالس۔ اللہ اکبر۔ رۄب فرمان، "وَأَقْرَضْتُمُ اللَّهَ قَرْضًا حَسَنًا"، کہِ بیٚیہِ دِیِو تُہۍ اللہ رب العزتس بہتریٖن قرض۔ مسلمانو، یُس مال رۄبِ ذوالجلالن اَسہِ عطا کوٚرمُت، رۄب فرمان، أتھۍ تُہۍ دِیِو مےٚ یہِ قرض۔ حالانکہ أسۍ تہِ چھِ رۄبِ کائنات سُنٛدُے، اور یہِ سورُے مال تہِ چھُ رۄبِ کائنات سُنٛدُے۔ اللہ اکبر۔ رۄب دَپان، تُہۍ دِیِو مےٚ تیٚلہِ تہِ قرض۔ تُہۍ وٕچھِو، کۭژاہ شفقت چھِ رۄبِ کائنات اَسہِ ہاوان یَتھ آیتِ بیناتس منٛز۔ مے چھُ مال کوٚرمُت عطا، مے چھُ وجوٗد بخشمُت تۄہہِ کائناتس منٛز، مگر مےٚ دِیِو تُہۍ قرضِ حسنہ۔ یتیٖمن، غریٖب و غُرباتن پٮ۪ٹھ کٔرِو خرٕچ، کمزور طبقن پٮ۪ٹھ کٔرِو خرٕچ، مسافرن پٮ۪ٹھ کٔرِو خرٕچ۔ رۄبِ ذوالجلال سٕنٛز تائید و نصرت گژھِ عطا۔ اور امہِ پتہٕ کیٛاہ رۄب کران بیان؟ کہِ ییٚلہِ تُہۍ رۄبِ کائناتس بہتریٖن قرض دِیِو، قرضِ حسنہ دِیِو، رۄب فرمان، "لَأُكَفِّرَنَّ عَنْكُمْ سَيِّئَاتِكُمْ"۔ اللہ اکبر۔ مسلمانو، تمامن چھِ اَسہِ مطلوب رۄبِ ذوالجلال سٕنٛز مغفرت، کہِ رۄبِ کائنات گوٚژھ سانٮ۪ن گۄنہن معاف کرُن، رۄبِ کائنات سٲنۍ گۄناہ کر معاف۔ رۄب فرمان، ؤلِو بہٕ ونہو نُسخہٕ، کمہِ سۭتۍ کرہو تۄہہِ بہٕ گۄنہن معاف۔ رۄب فرمان، تُہۍ کٔرِو نماز ادا، تُہۍ دِیِو زکوٰۃ، زکوٰۃ کٔرِو ادا، اور بیٚیہِ کٔرِو میانٮ۪ن پیغمبرن، رسوٗلن ہٕنٛز تائید و نصرت، تِمن سٲدِو، یُس تِہُنٛد مِشن چھُ، سُہ پکنٲیِو برونٛٹھ دُنیاہس اندر۔ پننہِ عقلہِ ہٕنٛدۍ گُرۍ چھِنہٕ چلاوٕنۍ۔ یہِ زن پیغمبرانہٕ مِشن ہٮ۪تھ آیہِ نبی اکرم صلی اللہ علیہ وسلم، یہِ زن پیغمبرانہٕ مِشن ترٛوو رسوٗلِ کائنات صلی اللہ علیہ وسلم ہن، سُے پکنٲیِو برونٛٹھ، سُے کٔرِو باقین اندر منتقل۔ نہ کہِ یُتھ نہٕ پننٮ۪ن ہواہن روٗزِو پیروکار، بلکہِ سُے مِشن، تٔتھۍ مِشنس بٔنِو لولہٕ برن وٲلۍ۔ آبیٲری کٔرِو تتھ مِشنس، یُتھ مِشن ہٮ۪تھ آو کائناتس کُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمام انبیاء کرام صلوات اللہ علیہم اجمعین ہُنٛد اوس اکوے مِشن، بُنیٲدی اکوے مِشن، سُہ اوس ان اعبدوا اللہ واجتنبوا الطاغوت، کہِ أکِس اللہ رب العزت سٕنٛزٕے یوت عبادت کرٕنۍ اور طاغوتس کرُن انکار۔ شرکہٕ نِش پنُن پان کرُن مبرا، رۄبِ کائناتس سۭتۍ نہٕ شرکوت۔ یہِ ٲس پیغمبرانہٕ دعوت۔ اور أتھۍ دعوتس چھُ أزکِس مسلمانس تہِ لول برُن، تِکیازِ یِہے دعوت گوٚو یتھ کائناتس کُن تراوُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ کیٛاہ رۄب فرماوان؟ ییٚلہِ نماز کرِ ادا، زکوٰۃ کرِ ادا، اور میانٮ۪ن پیغمبرن آسہِ تائید نصرت کران، تِمن آسہِ آنکار کران، تِمن آسہِ مانان، تِمن پٮ۪ٹھ تہِ آسہِ ایمان انان۔ یہِ آسہِ نہٕ دپان، نہ، پتہ چھا، ٲسۍ یا نہ ٲسۍ، نہ، بلکہِ تِمن پٮ۪ٹھ آسہِ ایمان انان۔ نہ، پیغمبر سوٗزۍ اللہ رب العزتن۔ یہِ چھُ رۄبِ کائنات قرآنس منٛز فرمان، یہِ چھُ نبی رحمت صلی اللہ علیہ وسلم فرمان، تِمن پٮ۪ٹھ آسہِ ایمان انان، شکوک و شبہات آسٮ۪س نہٕ کینٛہہ۔ کلیئر آسہِ بالکل، أمِس آسہِ یِمن پٮ۪ٹھ ایمان۔ اور رۄب چھُس فرماوان، بہٕ کرے ژےٚ گۄناہن مغفرت عطا۔ گۄناہن یوت نہٕ مغفرت کینٛہہ، بلکہِ رۄب چھُس فرمان، وَأُدْخِلَنَّكُمْ جَنَّاتٍ تَجْرِي مِنْ تَحْتِهَا الْأَنْهَارُ۔ بہٕ کرتھ ژٕ تِمن جنتن اندر دٲخل یِمن بٔنۍ کِنۍ نہرٕ آسن پکان۔ اللہ اکبر، کوتاہ بوٚڑ انعام دِیہِ أمِس انسانس، أمِس مسلمانس رۄبِ کائنات۔ پتہٕ فرمان رۄب، فَمَنْ كَفَرَ بَعْدَ ذَلِكَ مِنْكُمْ فَقَدْ ضَلَّ سَوَاءَ السَّبِيلِ۔ بس، ییٚمۍ وۄنۍ امہِ پتہٕ تہِ، ایمان اننہٕ پتہٕ تہِ کوٚرُن کفر، اللہ رب العزت بچٲیِن، وۄنۍ کوٚرُن بیٚیہِ انکار، شکوک و شبہات وٲلِس ناو، اللہ رب العزت بچٲیِن۔ رۄب فرمان، یہِ گوٚو وۄنۍ اصل امہِ وتہِ نِش گمراہ۔ یہِ گوٚو وۄنۍ صراطِ مستقیمس نِشٕے دوٗر، اللہ رب العزت بچٲیِن۔ گوٚو مُسلمانو، یہِ کینٛژھا رۄبِ ذوالجلال فرماوان چھُ، تٔتھۍ منٛز چھِ مُسلمان سٕنٛدِ خٲطرٕ، اِنسان سٕنٛدِ خٲطرٕ آسان کامیٲبی تہٕ کامرٲنی۔ مُسلمانو، زکوٰۃ ادا کرن وٲلۍ، یِم زن زکوٰۃ چھِ دِوان، تِم چھِ اللہ رب العزت سٕنٛدۍ دوست اور تِم چھِ دوست جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ۔ اللہ رب العزت کران بیان سورۃ المائدہ اندر، رب فرمان، "انما ولیکم اللہ ورسولہ والذین آمنوا الذین یقیمون الصلاۃ ویؤتون الزکاۃ وهم راکعون۔" رب فرمان کہ بے شک تُہُنٛد ولی، تُہُنٛد دوست، تُہُنٛد دوست ہسا چھُ اللہ رب العزت، بیٚیہِ تسُنٛد رسول علیہ الصلوۃ والسلام، بیٚیہِ مومنین۔ مگر کمن ہُنٛد دوست؟ الذین یقیمون الصلاۃ ویؤتون الزکاۃ۔ تِمن لوٗکن ہٕنٛدۍ دوست چھِ اللہ رب العزت تہٕ رسول اللہ صلی اللہ علیہ وسلم، ایماندار، یِمو زن نماز چھِ آسان قٲیِم تھٲومٕژ، یِم زن نماز چھِ قٲیِم تھاون وٲلۍ آسان اور یِم زن زکوٰۃ چھِ آسان ادا کرن وٲلۍ۔ رب فرماوان، "وهم راکعون"، اور یِمے چھِ رکوع کرن والٮ۪ن اندر آسان، خضوع تہٕ خشوع اختیار کرن والٮ۪ن اندر آسان۔ گوٚو، رب چھُ فرمان، اصل منٛز چھُ خشوع تہٕ خضوع تٔمسٕے یُس نماز چھُ ادا کرن وول، یُس زن زکوٰۃ چھُ ادا کرن وول، سُے چھُ رب کائناتس کھوژان، سُے چھُ ٲخرت کِس دۄہس کھوژان۔ اللہ رب العزت چھُ بیان کران کہ یُس زن زکوٰۃ ادا کرن وول چھُ، سُہ چھُ اللہ رب العزت سٕنٛز رحمت حٲصِل کران۔ تٔمِس چھِ رب کائنات سٕنٛز رحمت حٲصِل گژھان۔ رب فرمان، "وَأَقِیمُوا الصَّلَاةَ وَآتُوا الزَّکَاةَ وَأَطِیعُوا الرَّسُولَ لَعَلَّکُمْ تُرْحَمُونَ۔" کہ بیٚیہِ یِم زن نمازِ ہٕنٛز پابندی چھِ کران، نماز چھِ قٲیِم و دائم تھاوان، زکوٰۃ چھِ ادا کران۔ مُسلمانو، تُہۍ وٕچھِو نماز تہٕ زکوٰۃ، نماز تہٕ زکوٰۃ، نماز تہٕ زکوٰۃ یکجا بیان کران رب ذوالجلال۔ اکھ مُسلمان کتہِ سمجھِ یُتُے یوت کہِ نماز چھم فرض تہٕ زکوٰۃ آسن بدون زوٚن؟ اللہ رب العزت بچٲیِن، یہِ چھُ ربن یکجا کوٚرمُت بیان۔ گوٚو مُسلمان گژھِ خیال تھاوُن۔ رب فرمان، اکھ آسہِ نماز قٲیِم تھاوان، بیٚیہِ آسہِ زکوٰۃ ادا کران، بیٚیہِ آسہِ نبی رحمت صلی اللہ علیہ وسلم ہس پتہٕ پتہٕ پکان۔ اطاعت رسول صلی اللہ علیہ وسلم آسٮ۪س قولس اندر تہِ، فعلس اندر تہِ۔ اللہ اکبر۔ عملہِ اندر تہِ۔ أمِس آسہِ نہٕ قولس تہٕ فعلس تہٕ عملہِ تضاد۔ نہ، نہ، نہ۔ رب کیٛاہ انعام دِیَس؟ "لعلکم ترحمون"، رب فرمان، تاکہِ تۄہہِ پٮ۪ٹھ یِیہِ رحم کرنہٕ۔ یعنی تُہۍ بٔنِو رب کائنات سٕنٛدِ رحمتٕکۍ مستحق۔ رب کائنات کرِ تمام مُسلمانن پننِس رحمتس اندر جاے۔ مُسلمانو، بیٛاکھ اہم چیٖز، اللہ رب العزت چھُ فرمان کہِ یۄس تہِ أسۍ عمل چھِ کران، یِتھ پٲٹھۍ شریعتس اندر چھِ اَسہِ واضح، یۄس تہِ کانٛہہ أسۍ عمل کرو، تتھ منٛز گژھِ آسُن اخلاص۔ سۄ عمل گژھِ آسٕنۍ صرف رب کائنات سٕنٛدِ خوشنوٗدی خٲطرٕ، رب سٕنٛدِ رضا خٲطرٕ، اور تتھ منٛز گژھِ آسٕنۍ نبی رحمت صلی اللہ علیہ وسلم سٕنٛز طریٖق۔ سۄ عمل چھِ قابلِ قبوٗل در دربارِ حضرت اللہ جل وعلا۔ مگر رب کائنات کرن بیان کہِ یُس انسان زکوٰۃ چھُ ادا کران، تٔمسٕے چھُ اصل میں اخلاص کران عطا رب کائنات۔ گوٚو نماز ادا کرٕنۍ، زکوٰۃ ادا کرٕنۍ چھِ اصل اخلاصٕچ علامت بیان کران حضرت اللہ جل وعلا۔ رب کرن بیان، "وما امروا الا ليعبدوا الله مخلصين له الدين۔" رب فرمان کہِ بیٚیہِ آیاو نہٕ یِمن حکم کرنہٕ کُنہِ کُے سوائے ییٚمیُک کہِ یِم کرن اخلاص سان اللہ سبحانہ و تعالیٰ سٕنٛز یوت عبادت، اللہ تعالیٰ سٕنٛز عبادت۔ اور رب فرماوان، "حنفاء ويقيموا الصلاة ويؤتوا الزكاة وذلك دين القيم۔" رب فرمان، بیٚیہِ کرن یِم نماز ادا، قائم و دائم، بیٚیہِ کرن زکوٰۃ ادا، "وذلك دين القيم"، یِہوٚے چھُ اصل دیٖن، مضبوٗط تہٕ مستحق دیٖن چھُ یِہوٚے در دربارِ حضرت اللہ جل وعلا۔ گوٚو مُسلمانو، توحیٖد تہٕ اخلاص رب کائناتن رلوو ییٚتٮ۪ن، توحیٖد تہٕ اخلاص۔ رۄبِ کائناتس کُن تہٕ یکتا زٲنِتھ عبادت کرٕنۍ، چاہے سُہ سجدٕ چھا، چاہے سُہ اتھٕ تھوٚد تُلٕنۍ چھا، منٛگہٕ منٛگ کرٕنۍ چھا، مدد طلب کرٕنۍ چھا، نذر و نیاز چھا، رکوع چھا، یا چاہے سُہ کانٛہہ تہِ کُنہِ تہِ قٕسمٕچ عبادت چھا، چاہے خوف تہٕ اُمید چھا، یہِ گژھِ آسٕنۍ صرف تہٕ صرف رۄبِ کائنات سٕنٛدِ خٲطرٕ۔ یُس زن نماز ادا کرن وول آسہِ، یُس زن زکوٰۃ ادا کرن وول آسہِ، یہِ چھُ علامت کہِ أمِس منٛز چھُ توحید، أمِس منٛز چھُ اخلاص۔ مسلمانو، رۄبن کوٚر ییٚتٮ۪ن اکھ اہم چیٖز بیان۔ رۄب فرماوان کہِ نماز ادا کرٕنۍ، زکوٰۃ ادا کرُن، مضبوٗط دیٖن چھُ یِہوٚے۔ اور رۄب کیٛاہ کران بیان؟ الگ الگ کٔرۍ رۄبِ کائناتن یِم زٕ بیان۔ نتہٕ چھِ عبادتس اندر چھِ تمام یِوان۔ عبادت گٔے نماز تہِ، عبادت گوٚو زکوٰۃ تہِ۔ یِم چھِ دۄنوَے عبادت، بجہِ عبادت۔ لیکن رۄبن کٔر عبادت پتہٕ بیان صلات تہٕ زکوٰۃ۔ کیازِ؟ گوٚو اَسہِ چھُ فکرِ تران۔ اصل میں کوٚر مسلمانو تٔمۍ انسانن دیٖن قٲیِم، دیٖن۔ تٔمۍ انسان، أسۍ چھِنہ دپان دیٖن کرو قٲیِم، دیٖن کرو قٲیِم۔ وٕچھِو کٔمۍ کوٚر دیٖن قٲیِم۔ رۄب چھُ اورَے نُسخہٕ دِوان، اَسہِ چھِنہٕ پننہِ عقلہِ ہِنٛدۍ گُرۍ چلاوٕنۍ کینٛہہ۔ رۄب فرمان، تٔمی انسانن کوٚروٕ دیٖن قٲیِم، ییٚمۍ زن عبادت کٔر، ییٚمۍ زن نماز پٔر، ییٚمۍ زن اخلاص اوس نمازِ اندر زکوٰۃ دیُتُن۔ رۄب فرمان، تٔمی کوٚر دیٖن قٲیِم، ییٚمۍ زن نماز کٔروٕ قٲیِم اور ییٚمۍ زن زکوٰۃ دیُتُن۔ یِہوٚے چھُ اصل دیٖن۔ مسلمانو، یُس زن زکوٰۃ ادا کرن وول چھُ آسان، زکوٰۃ چھُ أکِس انسانس باطنی تزکیہ کران۔ زکوٰۃ چھُ أکِس انسان سٕنٛدِس روحس صاف و پاک کران۔ یہِ چھِ علامت امِچ۔ اور زکوٰۃ دِوان وٲلۍ چھِ کامیاب۔ مسلمانو، زکوٰۃ دیُن چھُ برکت حٲصِل کرنُک ذٔریعہٕ۔ اور زکوٰۃ چھِ اللہ رب العزت سٕنٛز عبادتٕچ نِشٲنی۔ اور زکوٰۃ دِوان وٲلی چھِ مسلمانو قیامتس کھوژن وٲلۍ۔ یُس زن زکوٰۃ ادا کرن وول چھُ، اصل میں چھُ سُے قیامت کِس دۄہس کھوژان، جواب دہی ہٕنٛدِس دۄہس کھوژان، یُس زن زکوٰۃ ادا کرن وول چھُ۔ اور مسلمانو، زکوٰۃ چھُ لوٗکن ہٕنٛدِ دعاہُک ذٔریعہٕ تہِ بنان۔ اکھ انسان یُس زن زکوٰۃ آسہِ وصوٗل کران، یہِ تہِ گژھِ دعا کرُن یِمن خٲطرٕ، اور یُس زن زکوٰۃ دِیہِ، سُہ تہِ گژھِ دعا کرُن۔ گوٚو، یہِ چھُ اکھ ذٔریعہٕ بنان۔ گوٚو، زکوٰۃ دیُن چھُ نفسٕچہِ صفٲیی ہٕنٛز نِشٲنی۔ أکِس انسان سُنٛد نفس چھُ صاف گژھان، بیٚیہِ چھُ أمۍ سُنٛد مال تہِ صاف گژھان۔ رۄبِ کائنات چھُ أمِس برکت کران عطا۔ مسلمانو، زکوٰۃ ادا کرُن چھُ جنتس منٛز واتناون واجیٚنۍ عمل، اکھ اہم عمل۔ ییٚلہِ أسۍ پران چھِ صحیح بخاری کتاب الزکوٰۃ، حدیث نمبر چھُ 1396، راوی چھُ ابو ایوب رضی اللہ تعالیٰ عنہ۔ یِم کرن بیان کہِ اکھ شخص آو نبی کریم صلی اللہ علیہ وسلم سٕنٛدِس دربارس اندر، یِمو پرٛژھ اتہِ، فرمووُکھ، "اخبرنی بعمل یدخلنی الجنہ"، کہِ مےٚ دِیِو خبر تمہِ عملہِ ہٕنٛز، مےٚ ؤنِو سۄ عمل یۄس بہٕ کرٕ اور بہٕ گژھٕ جنتس اندر دٲخل۔ قال ما لہ ما لہ۔ اتٮ۪ن ووت اکھ شخص، أمۍ ووٚن، "ہے، أمِس کیٛاہ گوٚو؟ ہے، أمِس کیٛاہ گوٚو؟ یہِ کیٛاہ چھُ یژھان؟" نبی رحمت صلی اللہ علیہ وسلم ہا فرموس، وقال النبی صلی اللہ علیہ وسلم، عرب ما لہ۔ فرموس کہِ یہِ چھُ واریاہ اہم ضروٗرت، یعنی أمۍ کوٚر اہم سوال۔ أمِس دِیَتھ جواب جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، بوٗزِو، تعبد اللہ ولا تشرک بہ شیئا، کہِ اگر اے انسان، اے سوال کرن والہِ، اگر یژھان چھُکھ نا جنتس اندر دٲخل گژھُن، ول نسخہٕ ونی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تعبد اللہ، اللہ رب العزت سٕنٛز کٔرزِ عبادت، رب سٕنٛزٕے یوت کٔرزیو عبادت، ولا تشرک بہ شیئا، تس ٹھہرٲوزیو نہٕ کٕہٕنۍ تہِ چیٖز شریٖک۔ مسلمانو، نبی رحمت صلی اللہ علیہ وسلم نسخہٕ ہیٚچھناوان۔ اگر جنت چھُ نا ضروٗرت، جنتٕکۍ طالب چھُ نا، تیٚلہِ کیٛاہ کٔرِو؟ رۄبس کٔرزیو نہٕ شرکود۔ نہ، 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 شرک چھُے نہٕ رۄبس پسند، نہ، ہرگز نہٕ، ہرگز نہٕ۔ امہِ پتہٕ نسخہٕ ونان، وتقیم الصلاۃ وتؤتی الزکاۃ، کہِ بیٚیہِ کٔرزِ نماز قٲیِم، بیٚیہِ دِزِ زکوٰۃ، وتصل الرحم، بیٚیہِ کٔرزِ صلہ رحمی، رشتس وٲتزِ۔ مسلمانو، اسہِ چھُ بار بار تاکید یِوان کرنہٕ، تلقین یِوان کرنہٕ کہِ مسلمان گژھِ آسُن خرچاون وول۔ مُسلمان گژھِ آسُن غریٖب غُرباتن واتن وول۔ مُسلمان گژھِ آسُن نادارن، کمزورن، مُفلِسن واتن وول۔ لیکن سۭتۍ سۭتۍ یہِ گژھِ آسُن رِشتُک تہِ خیال تھاون وول۔ اگر أمِس کمزور کانٛہہ رِشتہٕ دار آسہِ، أمِس آسہِ حاجت، أمِس آسہِ ضروٗرت، یہِ مُسلمان گژھِ أمِس یہِ ضروٗرت تہٕ حاجت پوٗرٕ کرن وول آسُن۔ گوٚو مُسلمانو، اَسہِ چھِ تاکیٖد یِوان کرنہٕ، رۄبَس سۭتۍ کٔرۍزیو نہٕ کٕہٕنۍ تہِ چیٖز شریٖک۔ نٮ۪ماز کٔرۍزیو ادا، زکوٰۃ کٔرۍزیو ادا اور پننِس رِشتَس ٲسۍزیو واتان۔ مُسلمانو، وۄنۍ کیٛاہ توٚر اَسہِ اَمہِ حدیث مُبارکہٕ تل فِکرِ؟ اگر أسۍ خلاصے کلام وَنو ییٚتٮ۪ن، سُہ چھُ یِہوٚے کہِ اَتھ نٮ۪مازِ تہِ چھَنہٕ تیٚلہِ کٕہٕنۍ شوٗب، اَتھ زکوٰۃ دِنَس تہِ نہٕ حظ کٕہٕنۍ شوٗب۔ کیٛازِ؟ یوٚتام نہٕ عقیٖدے توحیٖد آسہِ گۄڈٕنٮ۪تھ درست۔ یی توٚر نا فِکرِ؟ تُہۍ پٔرِو اَمیُک شرح، تۄہہِ تَرِ یی فِکرِ برابر۔ گوٚو، تمام اعمالن ہٕنٛز بُنیاد کیٛاہ چھِ؟ عقیٖدے توحیٖد۔ مگر رۄب کٔرِن رحم، ییٚتہِ چھِ توحیٖدُک ناو ؤنۍتھٕے واریاہن ڈرٛٮ۪کس درٛنٛکھ کھسان۔ یہِ چھُ المیہ، یہِ چھُ مُسلمان۔ اور پتہٕ چھِ تَمہِ آیہِ شِرکوت کران رۄبس، اللہ رب العزت بچٲیِن۔ پتہٕ چھِنہٕ فرقٕے گژھان واضح، اما یہِ چھا غٲر مُسلِم کِنہٕ یہِ چھُنہٕ مُسلمان؟ پتہٕ چھُنہٕ فِکرے تران۔ گوٚو، بُنیاد چھے تمام اعمالن ہٕنٛز، پننِس عقیٖدس کٔرزِ اصلاح، عقیٖدے توحیٖد ہیٚچھزِ۔ یُتھ نہٕ توحیٖد بوزنس پٮ۪ٹھ آسہِ یہِ، رۄب سُنٛد کُنٮ۪ر بوزنس پٮ۪ٹھ آسہِ یہِ درٛنٛکھ کھسان ڈٮ۪کس، نہ، رۄب کٔرِن رحم، تیٚلہِ چھُ بدقسمت انسان۔ گوٚو مُسلمانو، تمام اعمالن ہٕنٛز بُنیاد چھِ عقیٖدے توحیٖد۔ نٮ۪مازِ ہاو چھے تیٚلے شوٗب، زکوٰۃ دِنس چھے تیٚلے شوٗب، مُسلمانن سۭتۍ ہمدردی تہٕ رٕژر اپناونس، خرچاونس چھے تیٚلے شوٗب، مسجد بناونس تہِ چھے تیٚلے شوٗب، ییٚلہِ زن گۄڈٕنیتھ آسہِ کُنِس رۄبہٕ سٕنٛزٕے یوت عبادت کرن وول، تس آسٮ۪کھ نہٕ کانٛہہ چیٖز شریٖک ٹھہراون وول، تیٚلہِ چھے یتھ پٔزۍ پٲٹھۍ شوٗب۔ گوٚو مُسلمانو، رۄبس سۭتۍ نہٕ کینٛہہ شریٖک، کٕہٕنۍ تہِ شریٖک۔ رۄب سٕنٛز عبادت، رۄبس سۭتۍ نہٕ شرکوت کینٛہہ، نٮ۪ماز قٲیِم تھاوٕنۍ، زکوٰۃ ادا کرُن۔ اور فرموو نبی کائنات صلی اللہ علیہ وسلم ہاو، یِم چھِ تِم اعمال یِم زن أکِس انسانس جنتس اندر واتناوَن۔ اللہ اکبر۔ مُسلمانو، یُس نہٕ وۄنۍ یہِ زکوٰۃ ادا کرِ، أمۍ سُنٛد حشر کیٛاہ آسہِ؟ أمۍ سُنٛد معاملہٕ کیٛاہ آسہِ؟ أمِس کُس عذاب آسہِ در دربارِ حضرت اللہ جل وعلا؟ مُسلمانو، گۄڈٕنیتھ ووٚن مےٚ کہِ اَسہِ توٚر تھوڑا فِکرِ، أکِس مُسلمانس چھِ نٮ۪ماز قٲیِم و دائم تھاوٕنۍ، لیکن مُسلمانو، زکوٰۃ چھُس نہٕ بدون زانُن۔ یِتھ پٲٹھۍ زن نٮ۪ماز چھِ سانٮ۪ن بُنیٲدی رُکنن اندر اکھ رُکُن، تِتھے پٲٹھۍ چھُ بُنیٲدی ارکانن اندر اکھ رُکُن، سُہ گوٚو زکوٰۃ ادا کرُن۔ اگر اکھ انسان نٮ۪ماز پرِ، زکوٰۃ دی نہٕ کینٛہہ، صاحبِ ثروت ٲسِتھ، نصابس مال وٲتِتھ، اکھ ؤری گُزرنہٕ پتہٕ تہِ دی نہٕ زکوٰۃ کینٛہہ، أمِس چھُ سٮ۪ٹھاہ دگ تُلن وول عذاب در دربارِ حضرت اللہ جل وعلا۔ مُسلمانو، ییٚلہِ أسۍ پران چھِ صحیح بخاری کتاب الزکوٰۃ، حدیث نمبر چھُ 1453۔ ابو ہریرہ رضی اللہ تعالیٰ عنہ کران بیان، فرماوان، قال رسول الله صلى الله عليه وسلم: من آتاه الله مالا فلم يؤد زكاته، کہِ ییٚمِس زن اللہ رب العزتن مال کوٚروٕ عطا، یُس صاحبِ ثروت بنوو رۄبِ کائناتن۔ وٕنکٮ۪ن چھُ لگ بگ زکوٰۃ سارنٕے کھسان، عُشُر چھُ لگ بگ سارنٕے کھسان عموٗمی طور۔ مُسلمانو فرمان، ییٚمِس رۄبن دیُتُن نا مال، مال چھُنہٕ پننہِ محنتٕچ کمٲے، ییٚتہِ نہٕ کٲنٛسہِ شک آسہِ، نہ، یہِ چھُ رۄب سُنٛد فضل۔ تُہۍ وٕچھِو، یہِ چھُ رۄب سُنٛد فضل۔ یہِ چھَنہٕ کانٛہہ اِنسان سَمجھِ نہٕ، بہٕ چھُس گاٹُل، چالاک، بہٕ چھُس مال زینان زیادٕ، مےٚ چھِ ژوٗنٛٹھۍ نیران زیادٕ، باقٕے فصل نیران زیادٕ، بہٕ چھُس کاربار زبردست ہاے فاے کران، پَتہٕ چھُس بہٕ مال کماوان پننہِ چالٲکی سۭتۍ۔ نہ، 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 یہِ چھِ رۄب سُنٛد فضل، یہِ چھِ رۄب سُنٛد فضل۔ مُسلمانا، پرٛٮ۪تھ ساتہٕ ٲسۍ یَتھ مالَس کران نسبت رۄبِ کائناتَس کُن۔ پرٛٮ۪تھ ساتہٕ۔ چاہے کم زینکھ، زیادٕ زینکھ، کم مال نیری، زیادٕ مال نیری، ہمیشہٕ ٲسۍ زِ دپان، یہِ چھُ رۄب سُنٛد فضل، یہِ چھُ رۄبِ کائنات سُنٛد فضل۔ تٔمی دیُتُے یِتھ پٲٹھۍ ژےٚ صلٲحیت، ژٕ ہیوٚکُتھ کاربار کٔرِتھ۔ تٔمی رۄبِ کائناتن بخشُے یہِ رُت دٮ۪ماغ اور ژٕ ہیوٚکُتھ اصل پٲٹھۍ یہِ فصل وۄپدٲیِتھ۔ یُتُے رۄبن ژےٚ یہِ دٮ۪ماغ۔ اور رۄبنٕے کوٚر یَتھ جِلا عطا چٲنِس فصلس تہٕ مالس، چٲنِس کارٕبارس۔ پانس ٲسۍ نہٕ کریڈٹ دِوان، نہ، رۄبِ ذوالجلالس ٲسۍ زِ ہمیشہٕ کریڈٹ دِوان۔ فرمان، ییٚمِس زن تۄہہِ منٛز اللہ رب العزتن مال کوٚر عطا، مگر پتہٕ دیُت نہٕ أمۍ امیُک زکوٰۃ، نصابس ووت، ؤری گُزریو، أمۍ دیُت نہٕ زکوٰۃ، أمۍ کوٚر نہٕ عُشُر ادا، وٕچھِو أمِس کُس عذاب۔ فرمان کہِ أمِس خٲطرٕ ہسا کرِ اللہ رب العزت اکھ خطرناک خوٗنخار سرُپھ ٲخرتس اندر۔ أمۍ سٕنٛدِس مالس بنایہِ أمِس خٲطرٕ سرُپھ، اور تٔمِس آسن أچھن نِش زٕ نۄقطہٕ، یِتھ پٲٹھۍ زن سرپھن آسان چھِ، گنجا تہِ چھُ آمُت۔ یہِ آسہِ تیُتھ خطرناک وحشی سرُپھ، أمِس کُن وٕچھتھٕے آسہِ انسانس خوف تہٕ ڈر گژھان۔ اور مسلمانو، یِم چھِنہٕ یِم سرُپھ کینٛہہ دُنیاہٕکۍ، یِم چھِ ٲخرتٕکۍ تِم سرُپھ، قبرِ ہٕنٛدۍ تِم سرُپھ، یُس زن بیان آو کرنہٕ۔ اگر یِم دُنیاہس کُن ترٛاوِ نا شاہ، دُنیا گژھِ ملیامیٹ، سورُے دُنیا گژھِ ختم، تیٖتیٛاہ خطرناک چھِ یِم۔ اور قیامت کہِ دۄہ آسہِ، یہِ آسہِ خطرناک امہِ دۄہ زہریلا، واریاہ زیادٕ۔ اور یہِ کرِ أمۍ سُنٛد یہِ مال یِہے شکل اختیار۔ امہِ پتہٕ فرموو نبی رحمت صلی اللہ علیہ وسلم ہاو کہِ پتہٕ ہسا یی یہِ برونٛٹھ کُن یہِ سرُپھ اور یہِ ہسا ژٹہِ أمِس انسانس یِم پرٛژھ، رٹٮ۪س یہِ سرُپھ سارے۔ اور امہِ پتہٕ کیٛاہ کرِ کٲم؟ امہِ پتہٕ دپٮ۪س، بٕے چھُسے چون مال، بٕے چھُسے چون مال۔ یہِ زن تھاوان اوسُکھ نا جمع جمع کٔرِتھ، پتہٕ اوسُکھ نا زکوٰۃ دِوان، بٕے چھُسے چون مال۔ فرموو کہِ یِم لوٗکھ یِم زن گُمان ٲسۍ دُنیاہس اندر کران کہِ اللہ تعالیٰ ہس نِش چھُنہٕ یِمن جواب دیُن، یِم زن سمجھان ٲسۍ کہِ یہِ ہسا چھُ مےٚ پنٕنۍ تگان گٔڑی یہِ مال جمع کرُن، یہِ مال حٲصِل کرُن۔ رۄب فرمان، یہِ چھُ میون فضل، یہِ تۄہہِ مےٚ یہِ عطا کوٚروٕ۔ اور اتھ مالس اوس پتہٕ زکوٰۃ دیُن، مگر یِم بنے بخیل۔ یِم بنے بخیل۔ یِمو کوٚر بخل، یِمو دیُت نہٕ زکوٰۃ، یِمو خرچو نہٕ یہِ مال۔ رۄبِ ذوالجلال فرمان کہِ یہِ مال کرِ سۄ شکل اتہِ اختیار کہِ أمۍ سٕنٛدِ خٲطرٕ آسہِ سٮ۪ٹھاہ دردناک عذاب، اور یہِ نہٕ أمۍ زانٛہہ زندگی اندر آسہِ امیُک ثبوت تہِ وُچھمُت کِہیٖنۍ تہِ۔ مسلمانو، اتھ مالس کیٛاہ یی کرنہٕ؟ اتھ مالس یی بیٚیہِ طوق بناونہٕ، اور یِہے گژھِ أمِس گردٕنۍ ایزان۔ اور مسلمانو، رۄب فرمان، بٕے چھُس ییٚمہِ آسمانن ہُنٛد تہٕ زٔمیٖنُک چھُس بٕے میراث تھاونہٕ۔ یہِ چھِ میٲنی میراث۔ آسمان زٔمیٖن چھِ رۄبِ کائنات سُنٛدُے۔ یہِ کینٛژھا مال و دولت اتھ منٛز چھِ، اشارٕ چھُ تُکنُے، یہِ چھِ میٲنی تگن گٔڑی، یہِ چھِ مے کوٚرمُت عطا۔ کتہِ لبہِ ہاکھ ژٕ نتہٕ یہِ مال؟ کتہِ لبہِ ہاکھ نتہٕ ژٕ یہِ پونٛسہٕ، یہِ کارٕبار، یہِ تجارت، یہِ فصل، یہِ مٮ۪وٕ؟ زٕہٕے لبہِ ہاکھ نہٕ۔ رۄب فرمایہِ، یہِ چھے میٲنۍ میراث۔ اس لیے امہِ مالُک حق کٔرزِ ادا، عُشُر کٔرزِ ادا اور بیٚیہِ کٔرزِ زکوٰۃ ادا۔ مسلمانو، اسہِ ووٚن تھوڑا کمزور الفاظن اندر کہِ أکِس مسلمانس چھِ ہمیشہِ نماز ادا کرٕنۍ، قائم و دائم تھاوٕنۍ اور اتھ سۭتۍ سۭتۍ چھُس ہمیشہِ زکوٰۃ ادا کرُن۔ اگر اکھ مسلمان چھُ قیامت کِس دۄہس منٛز یژھان رستگار گژھُن، تٔمِس چھُنہٕ کٕہٕنۍ تہِ چارٕ کہِ سُہ گژھِ آسُن نمازِ سۭتۍ سۭتۍ زکوٰۃ تہِ ادا کرن وول آسُن۔ اگر اکھ مسلمان چھُ رۄبِ کائنات سٕنٛدِ رحمتُک وۄمیدوار یژھان بنُن، تٔمِس چھُنہٕ کٕہٕنۍ تہِ چارٕ کہِ سُہ گژھِ آسُن نمازِ سۭتۍ سۭتۍ زکوٰۃ ادا کرن وول آسُن۔ اور مسلمانو، اگر اکھ انسان چھُ پننِس نفسس یژھان پاکیزگی حٲصِل کرٕنۍ، صاف نفس یژھان حٲصِل کرُن، تٔمِس چھُنہٕ کٕہٕنۍ تہِ چارٕ، سُہ گژھِ آسُن نمازِ سۭتۍ زکوٰۃ ادا کرن وول آسُن۔ اور مسلمان، اگر اکھ انسان چھُ گۄنہن یژھان مغفرت کرناوٕنۍ، سُہ گژھِ آسُن نماز ادا کرنس سۭتۍ سۭتۍ زکوٰۃ ادا کرن وول۔ اور مسلمانو، اگر اکھ انسان چھُ یژھان ٲخرت کہِ دگ تُلن والہِ عذاب نِش محفوظ گژھُن، بچُن، سُہ گژھِ آسُن نماز ادا کرنس سۭتۍ بالکل زکوٰۃ ادا کرن وول آسُن۔ اللہ رب العزت کٔرِن سانٮ۪ن حالن پٮ۪ٹھ رحم۔ رۄبِ کائنات یہِ کینٛژھا صحیح ووٚن، تتھ پٮ۪ٹھ دِیِو عمل کرنُک توفیق۔ رۄبِ کائنات یہِ کینٛژھا غلط گوٚو، سُہ مشرٲیِو سانٮ۪ن ذہنن اندر۔ رۄبِ کائنات تمام مسلمانن ہٕنٛدۍ ہم تہٕ غم کٔرِو دوٗر۔ رۄبس سٲنۍ پریشٲنی کٔرِو دوٗر۔ رۄبِ کائنات سٲنۍ پریشٲنی کٔرِو دوٗر۔ رۄبِ کائنات سٲنۍ گۄناہ کٔرِو معاف۔ رۄبِ کائنات سٲنۍ گۄناہ کٔرِو معاف۔ یا اللہ، اَسہِ دِیِو قرآن حکیم پرنُک توفیق۔ یا اللہ، تتھ پٮ۪ٹھ دِیِو عمل کرنُک توفیق۔ یا اللہ، اَسہِ دِیِو احادیث مبارکہ ہیٚچھنُک تہٕ پرنُک توفیق۔ یا اللہ، تِمن پٮ۪ٹھ دِیِو عمل کرنُک توفیق۔ رۄبِ کائنات، اَسہِ دِیِو پننِس مالس زکوٰۃ دِنُک توفیق۔ یا اللہ، عُشُر دِنُک توفیق۔ رۄبِ کائنات، سون دیٖن و دُنیا کٔرِو آباد۔ یا اللہ، سون دیٖن و دُنیا کٔرِو آباد۔ یا اللہ، سانٮ۪ن عقیٖدن کٔرِو اصلاح عطا۔ رۄبِ کائنات، سانٮ۪ن عباداتن کٔرِو اصلاح عطا۔ رۄبِ کائنات، ییٚلہِ نِیِو تیٚلہِ نیٖزیو با ایمان۔ یا اللہ، سکرات الموت کٔرِو سہل تہٕ آسان۔ یا اللہ، قبرِ ہٕنٛدۍ تمام منازل کٔرِو سہل تہٕ آسان۔ یا اللہ، ٲخرتٕکۍ تمام منازل کٔرِو سہل تہٕ آسان۔ رۄبِ کائنات، یِم یِم دُنیا درٛاے، تِمن کٔرِو لرِ لرِ جنت الفردوس عطا۔ رۄبِ کائنات، مغفرت کاملہ کٔرِوکھ عطا۔ رۄبِ کائنات، ییٚلہِ اَسہِ تہِ نِیِو، اَسہِ تہِ نیٖزیو با ایمان۔ رۄبِ کائنات، جنت الفردوس کٔرۍزیو عطا۔ رۄبِ کائنات، بڑِ پایہِ کٔرِو سٲنِس ایٖمانس حفاظت۔ رۄبِ کائنات، سانٮ۪ن عیبن کٔرِو پردٕ پوشی عطا۔ یا اللہ، سانٮ۪ن کمزورین کٔرِو پردٕ پوشی عطا۔ رۄبا، اَسہِ کٔرِو پانہٕ ؤنۍ ماے تہٕ محبت عطا۔ رۄبِ کائنات، اَسہِ کٔرِو پانہٕ ؤنۍ ماے تہٕ محبت عطا۔ رۄبا، مُسلمانن ہٕنٛز پریشٲنی کٔرِو دوٗر۔ یا اللہ، تمام انسٲنیتٕچ پریشٲنی کٔرِو دوٗر۔ رۄبا، یِم تہِ بیمار چھِ، تِمن کٔرِو شفا۔ رۄبِ ذوالجلال، یِم تہِ بیمار چھِ، تِمن کٔرِو شفا۔ یا اللہ، یِم یتھ مجلس اندر بیمار، تِمن کٔرِو شفا۔ رۄبِ کائنات، یِم گرن اندر بیمار، تِمن کٔرِو شفا۔ یا اللہ، یِم ہسپتالن اندر بیمار، تِمن کٔرِو شفا۔ رۄبِ کائنات، اَسہِ دِیِو پننی یوت عبادت کرنُک توفیق۔ رۄبِ کائنات، شرک تہٕ بدعاتن نِش دِیِو نجات۔ رۄبِ ذوالجلال، شرک تہٕ بدعاتن نِش دِیِو نجات۔ رۄبِ کائنات، پننُے فضل و کرم کٔرِو شامل حال۔ رۄبِ کائنات، سٲنِس زیننس، میننس، تولنس کٔرِو برکت عطا۔ یا اللہ، تمام طالب علم کٔرِو کامیاب۔ یا اللہ، تمام طالب علم کٔرِو کامیاب۔ رۄبِ کائنات، تمام تاجر کٔرِو کامیاب۔ رۄبِ کائنات، تمام مُلٲزِم پیشہٕ کٔرِو کامیاب۔ یا اللہ، تمام نرِ مٔزوٗر کٔرِو کامیاب۔ رۄبِ کائنات، اَسہِ کٔرِو ایٖمانس حفاظت عطا۔ رۄبِ کائنات، اَسہِ کٔرِو ایٖمانس حفاظت عطا۔